السلام علیکم، سُمی ہٕنٛدِس کشمیٖری کِچنَس تہٕ گارڈنَس منٛز تُہُنٛد وٮ۪لکَم۔ آز ہاوٕ بہٕ تۄہہِ، اوترٕ یِم مےٚ گَملہٕ، تِمَن کَڑے مےٚ لیٚدٕر، یِم بۄنہٕ ؤتھٕر ٲس، بیٚیہِ یِمَن ٲس لَنٛجہِ وَنٛجہِ، تِم ژَچہِ مےٚ تہٕ بہٕ ہاوو تۄہہِ تِم کِتھ کٔنۍ، تِم گٔے فرٛٮ۪ش گرٛیٖن۔ کُنہِ کُنہِ جایہِ اوس کانٛہہ کانٛہہ لیٚدٕر بۄنہٕ ؤتھٕر، سُہ ژوٚٹ مےٚ۔ یِم چھِ میٛٲنۍ جٔرینِیَم۔ یِم چھِ مےٚ تھٲومٕتۍ تاپَس وَرَنٛڈَس پٮ۪ٹھ تہٕ یِمَن چھُنہٕ زیادٕ آب آسان ترٛاوُن کینٛہہ وَنٛدَس منٛز۔ تُہۍ وٕچھِو، أکیٛاہ لٔگۍ اَتھ بَڈٕس کھَسنہِ۔ تِم کۭتیٛاہ گرٛیٖن چھِ باسان جٔرینِیَم، تُہۍ وٕچھِو۔ مےٚ باسان ساروی کھۄتہٕ اَصٕل چھِ جٔرینِیَمٕے اَنٕنۍ، باقٕے چھِ، یِم چھِ روزان زیادٕ، بیٚیہِ چھِ یِم کَٹِنٛگ سۭتۍ تہِ لَگان۔ بیٚیہِ چھِ جٔلی تہٕ بیٚیہِ وٕچھ یِمَن لٔگۍ وۄنۍ پوش ہی کھَسنہِ۔ تہٕ یَپٲرۍ ہاوو بہٕ تۄہہِ مےٚ کۭتیٛاہ جٔرینِیَم چھِ تھٲومٕتۍ۔ یہِ وٕچھِو تُہۍ، وٕچھِو کۭتیٛاہ جٔرینِیَم چھِ۔ بیٚیہِ سیوٚدُے ڈایریکٹ تاپَس وٕنکیٚس، مطلب وَنٛدٕ تاپھ چھُنہ اَسہِ وٕنکیٚس فرؤریَس منٛز کٔشیٖرِ منٛز۔ یَپٲرۍ چھِ مےٚ پیٖس لِلی، یِم تہِ چھِ واریاہ اَصٕل۔ یِمَن تہِ چھُ، مگر یِمَن چھُ آب آسان ترٛاوُن، یِم چھِ مویِسچَر لَوِنٛگ۔ وٕچھ یِمَن کۭتیٛاہ اَصٕل پَنہٕ ؤتھٕر چھِ۔ پیٖس لِلی تہٕ جٔرینِیَم باسے مےٚ واریاہ اَصٕل، باقٕے باسیو نہٕ مےٚ خاص کینٛہہ۔ میٛٲنۍ سٲری گَملٕکۍ پوش، مےٚ اٮ۪نٛڈَس باسے مےٚ پیٖس لِلی، یہِ تہِ چھِ اَصٕل، بیٚیہِ جٔرینِیَم، یہِ تہِ چھِ اَصٕل۔ پیٖس لِلی تہِ چھِ لَگان کَٹِنٛگ سۭتۍ تہٕ مطلب اَمِچ چھِ نیران نیٚبرٕ کِنۍ، مطلب تَلَے باقٕے بیٛاکھ کُلۍ، سُہ ہیٚکِو لَگٲیِتھ تہٕ یِتھَے کٔنۍ چھِ جٔرینِیَم تہِ ہٮ۪کو کَٹِنٛگ سۭتۍ لَگٲیِتھ۔ بیٚیہِ چھِنہٕ یِمَن زیادٕ محنت کینٛہہ۔ پیٖس لِلی چھُ سُہ آب تھوڑا تھوڑا تھاوان ترٛاوُن، جٔرینِیَم چھُنہٕ زیادٕ آب ترٛاوُن کِہیٖنۍ۔ وَنٛدَس تہِ تھٲیتو تاپَس تہٕ رٮ۪تہٕ کالَس تہِ تھٲیتو تاپَس۔ وٕچھِو تُہۍ، یہِ چھِ میٛٲنۍ ایلویرا، یہِ ٲس مےٚ کَمرَس منٛز۔ یہِ چھَس بہٕ کَمرَس منٛز ییٚتہِ تھاوان، اَتھ چھَس نہٕ بہٕ زیادٕ آب ترٛاوان کینٛہہ۔ تہٕ یہِ چھِ لَگان اِنسانَس بیوٗٹی ٹِپسَن خٲطرٕ تہِ چھِ یہِ۔ وٕچھِو، یہِ چھُ، یہِ آو تھوڑا ژھیٚنِتھ، بہٕ چھَسو تۄہہِ ہاوان تہٕ یہِ آو ژھیوٚن تھوڑا۔ یہِ وٕچھِو، اَتھ سۭتۍ چھُ بیٛاکھ لۄکُٹ ایلویرا زامُت، یہِ وٕچھِو تُہۍ۔ اَتھ چھِ اَکھ چیٖز، اَتھ چھُنہٕ آب ترٛاوُن کِہیٖنۍ، بیٚیہِ چھُنہٕ اَتھ کِہیٖنۍ کَرُن، بیٚیہِ چھُنہٕ یہِ چھیڑنُے، اَتھ چھُنہٕ وٕچھُن تہٕ وٕچھُن یا یہِ کَروس ژوٗر کَرو، نہ نہ نہ، اَتھ چھِ تھاوُن لَگٲیِتھ بَس، ترٛاوُن مطلب اوٗرۍ۔ تہِ چھِ پانَے پَتہٕ اَصٕل گژھان، اَتھ چھِ پانَے یِم پَپٕس نیران، پَتہٕ چھِ الگ الگ ایلویرا بَنان اَتھ۔ یہِ وٕچھِو تُہۍ۔ بیٚیہِ گٔے أسۍ آز وارِ منٛز، اَسہِ ٲس کَرٕنۍ آز گرٛافٹِنٛگ یَتھ پایوَنٛد کُلٮ۪ن تہٕ سُہ تہِ کَرنٲو ترٛیلہٕ کُلٮ۪ن۔ یِم ٲسۍ اَسہِ کُجہِ لَگٲومژٕ تہٕ وۄنۍ بَنوو یِمَن بَیا آو تہٕ تٔمۍ دوٚپ، "بہٕ کَرو پایوَنٛد۔" تہٕ سُہ چھُ واریاہ اَصٕل بَیا، یعقوٗب بَیا۔ تٔمۍ ووٚن، "بہٕ کَرو پایوَنٛد۔" تٔمۍ کٔر اَتھ پایوَنٛد، پَتہٕ ترٛٲونَس میٚژ، پَتہٕ لَگٲونَس موم جام پٮ۪ٹھ۔ یہِ وٕچھِو کِتھ کٔنۍ اَصٕل پٲٹھۍ یِم زٕ ڈَنٛڈٕ بٔرِنۍ اَتھ۔ یہِ وٕچھِو تُہۍ، یِم پایوَنٛد لَگٲوٕنۍ تہٕ پَتہٕ کٔرٕن اَتھ یہِ کیٛاہ میٚژ مٕژنَس۔ یہِ اوس پوٗرٕ اِیَر ٹایِٹ کَران۔ وٕچھِو تُہۍ، کوٗتاہ اَصٕل بَنوو، کوٚر أمۍ پوٗرٕ اِیَر ٹایِٹ۔ مُتھَن رَب اَتھ اَصٕل پٲٹھۍ، میٚژ مٲنٛڈٕن اَصٕل پٲٹھۍ آب۔ تہٕ وۄنۍ تھایَس پٮ۪ٹھٕ اَتھ وۄنۍ یہِ موم جام گَنٛڈٮ۪س، پٮ۪ٹھٕ گَنٛڈٮ۪س ٹیپ رول۔ یہِ وٕچھِو تُہۍ، کۭتیاہ اَصٕل چھِ یِمَن، مطلب، خۄدایَن دیُتمُت پایوَنٛد کَرنُک حِساب۔ میون پَروَردِگار خٲر کٔرِنۍ یِم سٲری پایوَنٛد یُس أمۍ لَگٲو محبتہٕ سۭتۍ۔ یہِ وٕچھِو تُہۍ۔ یِم چھِ کۄکَر، یِم ٲسۍ یَپٲرۍ وٕچھان، یِم تہِ ٲسۍ وٕچھان، یِم کیٛاہ چھِ کَران، پایوَنٛد لَگاوان، تہٕ یِم تہِ آے یَپٲرۍ تہٕ یِم لٔگۍ پوش۔ اَتہِ چھِ مےٚ پاپی فٕلاوَر لَگان، یِمو کھیٚیہِ پوش، یہِ وٕچھِو تُہۍ۔ یِمو کھیٚیہِ، یِم لٔگۍ، پَتہٕ کوٚر مےٚ یِمَن پٕلیٖز، مےٚ ما کھیٚیِو تِم دورے پَتہٕ۔ یہِ وٕچھِو تُہۍ۔ تہٕ یَپٲرۍ کوٚر أمۍ یہِ تہٕ أمۍ مٔژ اَتھ میٚژ تہٕ أمۍ کوٚر یَتھ، وۄنۍ کَرِ یَتھ یہِ موم جام گَنٛڈٮ۪س۔ وٕچھِو تُہۍ کوٗتاہ اِیَر ٹایِٹ کَرِ۔ دوٚپُن، یہِ چھُ گژھان، یہِ گژھِ اِیَر ٹایِٹ گژھُن تہٕ اِنشاء اللہ خۄدا سٕنٛدِ مدتہٕ سۭتۍ کھسہِ یہِ پَتہٕ۔ یہِ وٕچھِو تُہۍ، کِتھ کٔنۍ چھِ اَصٕل پٲٹھۍ یہِ موم جام گَنٛڈان۔ خۄدا سٕنٛز خۄداوندی کِتھ کٔنۍ چھِ پَتہٕ پایوَنٛد تہِ گژھان۔ سب اللہ کی مرضی، اللہ کا یہ۔ وٕچھِو تُہۍ، أمۍ گٔنٛڈ اَتھ پایوَنٛد۔ وٕچھِو تُہۍ، اَتھ پٮ۪ٹھ گوٚنٛڈُن ٹیپ رول تہٕ کٔرٕن پایوَنٛد یہِ کَمپٕلیٖٹ۔ ماشاء اللہ۔ وٕچھِو تُہۍ، کۭژاہ محنتہٕ سۭتۍ کٔر یِم، گٔے یہِ پایوَنٛد کَمپٕلیٖٹ۔ تھاوَن بیٚیہِ تھوٚونَس اَتھ موم جام۔ وٕچھِو تُہۍ۔ تہٕ وۄنۍ کَرِ یہِ بیٚکِس کُلِس۔ یِتھَے کٔنۍ کٔرۍ اَسہِ واریاہَن کُلٮ۪ن۔ أمۍ ٲس پایوَنٛد لَگان، پَتہٕ اوس یَتھ میٚژ پٮ۪ٹھ برابر اِیَر ٹایِٹ کَران۔ تہٕ خۄدا کھٲلِن یِم پایوَنٛد سارے، اللہ کی مدد سے کھٔسۍتَن، سٲری گٔژھتَن کامیاب۔ میون پروردگار کٔرۍتَن سارنٕے، یُس تہِ محنت چھُ کَران، تٔمِس کٔرۍتَن۔ کیٛازِ وۄنۍ چھِ اَسہِ اِنشاء اللہ اپریل یِنہٕ وول، مارٕچ یِنہٕ وول، اَسہِ نیرِ وۄنۍ پھٕلَے کُلٮ۪ن۔ کٔشیٖرِ منٛز گژھِ spring start, spring in Kashmir. کوٗتاہ اَصٕل چھِ آسان، ییٚلہِ کُلۍ آسَن پنٛنِسٕے لانَس منٛز، پَتہٕ نیرِ تَتھ پھٕلاے، کوٗتاہ خۄش چھِ کَران پنٛنِسٕے گَرَس منٛز کُلۍ آسٕنۍ، پَتہٕ پھٕلاے، پَتہٕ پنٛنہِ گَریُک مٮ۪وٕ کھیوٚن، کوٗتاہ چھِ اِنسان خۄش گژھان۔ ییٚلہِ پنٛنہِ کُلہِ ٲسۍتَن اَکٕے ترٛیل نیٖرِتھ، کوٗتاہ خۄش چھِ گژھان۔ یہِ چھا پنٛنہِ گَریُک، یہِ چھا آرگینِک؟ وٕچھِو تُہۍ، أمۍ کٔر پیوَنٛد، یہِ اوس سۭتۍ سۭتۍ اَتھ پیوَنٛد کَران۔ بیٚیہِ اوس اَتھ اِیَر ٹایِٹ کَران یعقوب بھیا۔ اللہ اس کو سلامت رکھے، اس نے بڑی دلچسپی کے ساتھ اس کو کیا، گرٛافٹِنٛگ کی۔ ہوپ تُہۍ کٔرِو میٛٲنۍ ویٖڈیو لایِک، تُہۍ کٔرِو پَسنٛد، تُہۍ کٔرِو شِیر، تُہۍ کٔرِو کَمٮ۪نٛٹ، تُہۍ کٔرِو سَبسکرٛایب۔ یہِ وٕچھ، کۄکَر آیہِ بیٚیہِ۔ بہٕ ٲسٕس یِمَن کۄکرَن تُلان، یِم کَپٲرۍ ٲسۍ ژَلان۔ یِم ٲسۍ اَکہِ طرفہٕ یِوان تہٕ بیٚکہِ طرفہٕ۔ یِمو کھے سٲری پوش، یِم تہِ پوش ٲسۍ مےٚ لَگٲومٕتۍ، وِنٹَر فٕلاوَرٕز، یِمو کھے۔ یہِ وٕچھِو، یعقوب بھاے کِتھ کٔنۍ چھِ یَتھ کَران پیوَنٛد۔ اوکے، اللہ حافظ۔ Thanks for watching.